ہے جانا، اورٕ چھِ لَگہِ وٕنہِ تِم چرٲے ورٲے تُلان، یِم مکان وکان ترٛاوان پَتھر۔ اگرے یُکنَتھ I, مےٚ کٔرۍزِ فون، بہٕ کَرٕ تِمَن سۭتۍ لَگہِ پانَے کَتھ۔ یِنہٕ کھوٗژِو تُہۍ، مےٚ کٔرۍزِ فون۔ ہتم جمشید صٲبن، مہ ہےٚ ژٕ ٹینشن، نیر گوٚو ژٕ پانس کامہِ۔ ییٚلہِ یور یِن تہِ بہٕ ہا کرے ژےٚ فون تمہِ وِزِ۔ اچھا، ژٕ وَن تہٕ مےٚ، یہِ موج کوٚت گٔمٕژ؟ سۄ نَے صُبح پٮ۪ٹھ گٔے نظرے یُکُن۔ ہتم لگیا وۄنۍ تہِ، سۄ چھے گٔمٕژ ژوٗنٛٹھۍ، تٔمِس آسٕنۍ کینٛژھا کٲم نہ، سۄ چھے گٔمٕژ ژوٗنٛٹھۍ۔ وَلہٕ نیر ژٕ رۄبس حوالہٕ، سۄ تہِ آسہِ اورٕ پکان۔ ہتے جانے، تُلہِ بیٚہہِ تہِ رۄبس حوالہٕ، بہٕ نیرے۔ اکھ تہِ ٲسۍ أمِس ماجہِ سادن وادن اتٮ۪نٕے، بیٚیہِ چھِ اَسہِ تیز پہمتھ تہٕ أمۍ سُنٛد ٲسۍ برداشی پہم کران۔ ہتو جمشید صٲبا، سۄ مےٚ ماجہِ بجر چھِ، مےٚ کیٛازِ گژھِ تٔمۍ سُنٛد مُشکِل؟ اگرے سۄ مےٚ تھاپڑ تہِ لایہِ، مےٚ نَے تٔمۍ سُنٛد گژھِ زٕہٕنۍ مُشکِل۔ ژٕ مہ ہےٚ بیٚیہِ ٹینشن، بہٕ کرٕ سٲرٕے کٲم پانے۔ اچھا تُل بیٚہہ تہِ رۄبس حوالہٕ، بہٕ نیرے مٔزوٗرۍ دۄہس۔ وۄنۍ جانے، ژٕ کوٚتٕے درٛامٕژ؟ ژےٚ چھُتھ آز میک اَپا ویک اَپا کوٚرمُت، ژٕ چھَکھ آز واریاہ زیادٕ خوٗبصوٗرت گٔمٕژ۔ ژٕ کوٚت درٛایَکھ؟ ہے بھابھی، مےٚ اوس دَپان یِم فرٛٮ۪نٛڈ، یِمَے ٲسۍ کَران ؤلۍ تہٕ ؤلۍ فون، دَپان ٲسۍ اَسہِ سۭتۍ یہِ چَکرَس، چَکرَس تہٕ چَکرَس چھُ گژھُن۔ مےٚ تہِ ہاے دوٚپُن ماجہِ، مےٚ دوٚپُس بہٕ گژھَے آز چَکرَس۔ ہے بھابھی، مےٚ اوسُے لگے گژھُن چکرس۔ مےٚ چھُے فرٛٮ۪نٛڈن سۭتۍ آز چکرس گژھُن، تِمن ووت زٕ ژور دۄہ آز فون کران۔ وۄنۍ گژھے بہٕ تِمنٕے سۭتۍ چکرس۔ بھابھی، مےٚ ٲس ژےٚ سۭتۍ کتھ اکھ کرٕنۍ۔ یُتھ نَے ژےٚ میانہِ ماجہِ ہُنٛد کینٛہہ مُشکِل آسی گژھان، مےٚ چھُ پتہٕ واریاہ زیادٕ چون پھیران آسان۔ سۄ چھِ مےٚ تِژھٕے موج، یُتھ نَے ژےٚ لگے ؤنِتھ آسی مُشکِل گژھان، لگے ؤنِتھ، مےٚ چھُ چون پتہٕ واریاہ پھیران آسان، ییٚلہِ ژےٚ سۄ کینٛہہ چھے ونان۔ تۄہہِ لگہِ ؤنِتھ، مےٚ کیٛازِ گژھِ تٔمۍ سُنٛد مُشکِل؟ لگہِ ؤنِتھ، یِتھ کٔنۍ تٔمِس ژٕ چھَکھ کوٗر، تِتھَے کٔنۍ چھَس تٔمِس بہٕ تہِ کوٗر۔ وۄنۍ ما سونٛچہِ سۄ أکۍ سُنٛدُے، سۄ سونٛچہِ چون تہِ تہٕ میون تہِ۔ ہتے جانے، لگے ؤنِتھ، ژےٚ ما چھُے کینٛہہ ضوٚرَتھ؟ تہٕ ناے لگے بھابھی، مےٚ ناے چھُ کِہیٖنۍ ضوٚرَتھ، مےٚ چھِ واریاہ پونٛسہٕ، مےٚ ناے چھُ لگے کِہیٖنۍ ضوٚرَتھ۔ ہتے ناے لگے، وَلَے تورٕ حظ چھِ لگان تیٚلہِ تہِ پونٛسہٕ۔ وَلہٕ مےٚ چھِ بیٚیہِ رۄپیَس 200، وَلہٕ نہِ تِم تہِ لگے ؤنِتھ۔ اچھا بھابھی، وَلَے دی تیٚلہِ، تہٕ تیٚلے گوٚو مےٚ ژیر تہٕ تِمَے آسَن پرٛاران، دَپان آسَن، یہِ کوٚت گٔے؟ وَلَے دی تیٚلہِ لگے جلدی۔ اچھا، وَلَے لگے مے سۭتۍ، وَلَے بہٕ دِمَے اَپٲری تہٕ اَپٲری نیر تہِ لگے ؤنِتھ۔ ہتے مِمی، آیکھے اَصٕل پٲٹھۍ لگے، ژٕ کَتہِ ٲسٕکھ؟ نَے، ژےٚ کیٛاہ چھُے وۄنۍ اور سَزُن؟ بہٕ ییٚتہِ ٲسٕس، تَتہِ ٲسٕس، ژےٚ کیٛاہ چھُے اور سَزُن؟ وۄنۍ چھے مےٚ گۄڈٕ ژےٚ اِجازت ہیوٚن، اَدٕ چھُم ییٚتہِ گَرِ نیرُن۔ ہتے مِمی، مےٚ کیٛاہ ووٚنُے ژےٚ؟ مےٚ وَنیٛاوُے سیوٚدُے، ژٕ کَتہِ ٲسٕکھ؟ مےٚ کَتہِ دوٚپُے ژےٚ وۄنۍ ژٕ ہےٚ مےٚ گۄڈٕ اِجازت؟ ہے ناے، مےٚ باسان، مےٚ پیٚیہِ نے گۄڈٕ ژےٚ کھۄرَن تھپھ کَرنہِ، بہٕ نیرَے گَرِ۔ چون گَرٕ چھے تی، وۄنۍ کَرَے بہٕ گۄڈٕ کھۄرَن تھپھ، اَدٕ دِکھ ژٕ مےٚ گَرِ نیرنہٕ۔ ہاے، تیٖژ ناے چھَس بہٕ وٕنہِ ییٚتہِ پَتھر پیٚمٕژ، گۄڈٕ پیٚیی ژےٚ مےٚ کھۄرَن تھپھ کَرٕنۍ، وٕنے چھُ مےٚ یہِ پانَس تام سورُے۔ ہتے مِمی، مےٚ کر ووٚنُے ژےٚ یہِ چھُ میون؟ نہ، یہِ چھُ سورُے چونُے۔ اَمے وَنیٛاو مےٚ جمشید صٲبَن، وَنیٛاو صُبحن، دوٚپُن، سۄ کوٚت گٔمٕژ مےٚ موج؟ مےٚ دوٚپُس، سۄ چھےٚ گٔمٕژ کُہُنٛد تام رِشتہٕ دار سُنٛد، اَمے وَنیٛاو مےٚ۔ مےٚ ٲس پَیی ژےٚ کیٛاہ آسٮ۪تھ تٔمِس ووٚنمُت۔ یہِ چھُتھ سا ووٚنمُت، سۄ چھے گٔمٕژ خبر کوٚت، سۄ چھِ مےٚ ٲنٛکِتھ لاگان کامہِ۔ مےٚ ٲس پَیی میٛانہِ نیرنَے کیٛاہ آسٮ۪تھ ژےٚ گَرَس منٛز پھَکھ تھوٚمُت تُلنٲیِتھ۔ وۄنۍ کَرِکھے نیٚچوِس مےٚ دوٗر، مےٚ نِش کَرِہے نَے دوٗر، تی چھے وۄنۍ چون غرض۔ خۄدایو، خۄدایو، یِژھ آیہِ نۄش گَرَس منٛز، یہِ چھِ ماجہِ کَران نیٚچوِس نِش دوٗر، خۄدایو۔ وَلَے بٕے ترٛاوٕ تیٚلہِ گَرٕ، ییٚلہِ ژےٚ یوٗت چھُے میون جیڑٕ ییٚتہِ ووٚتھمُت۔ ہے مِمی، ژٕ کیٛازِ چھَکھ غلط مطلب نِوان؟ یِتھ کٔنۍ مےٚ پَنٕنۍ موج چھِ، تِتھَے کٔنۍ چھِ یِم ژےٚ تہِ موج۔ ژٕ ما آس غلط مطلب نِوان۔ اچھا مِمی، تُلہِ مے گٔے غلطی، وۄنۍ دِ مے معٲفی۔ مےٚ چھِ یَپارۍ جمشید صٲبٕنۍ پَلو چَلٕنۍ، بہٕ تَرَے توٗرۍ۔ تہٕ یہِ چھکھے مےٚ نِش لاگان ناٹک، یہِ چھکھے ٲکھِتھ لاگان مےٚ نِش ٲکھِتھ ایکٹِنگ کرٕنۍ، یہِ زِ أمِس گوٚژھ نہٕ باسُن تہٕ مےٚ چھِ چٲنۍ سٲرٕے پاے، مےٚ تُہنٛزِ خاندانٕچ تہِ چھِ پاے، تُہۍ کیٛاہ خاندان چھِو۔ جمشید صٲبس چھکھ وۄنۍ ہُپٲرۍ ونان اکھ کتھ، مےٚ چھکھے یپٲرۍ بیٛاکھ کتھ ونان، تہٕ بے أنٛدرٕ أنٛدرٕ چھِسے ژےٚ آمٕژ پھیٖرِتھ، نیرِ گژھِ ییٚتہِ دفعہ بے شرمہِ لڑکی۔ اچھا مِمی، بہٕ نیرے، اگرے ژےٚ میون آسی کینٛہہ بُرٕ لوٚگمُت، مےٚ دیٖزِ معٲفی۔ ہے نیر ییٚتٮ۪ن، ژٕ چھکھے وٕنہِ ییٚتی، دفعہ گژھ ییٚتٮ۪ن، نیرِ مٔنٛزۍ لاگ ییٚتٮ۪ن وَدُن پَدُن، مےٚ نہ چھُے وَدُن پَدُن چون وٮ۪ژُن، نیر ییٚتٮ۪ن، گژھ ییٚتٮ۪ن دفعہ، مےٚ چھِ پاے وۄنۍ چون ناٹک کَرُن تہٕ اَسے چھِ یِم ناٹک واریاہ وٕچھمُت، وَلایے ژٕ بٔڑ دٮ۪د ییٚتٮ۪ن، نیر ییٚتٮ۪ن۔ یِم چھِ مےٚ ہمیشہِ غلط مطلب نِوان۔ وۄنۍ گٔژھ نہٕ یہِ اورٕ یِتھ جمشید صٲبَس کینٛہہ وَنٕنۍ، یِم ژھٕنن مےٚ کٔڑِتھ۔